وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. تعریف، حمد و ثنا، شکر خالق کائنات، مالک مختار کل۔ درود و رحمت بر ذات اقدس و اطہر حضرت محمد مصطفیٰ صلوات الرحمن وسلامہ علیہ۔ آیہ کریمہ پوٚر مےٚ، یہِ چھُ مختصر آیت، مگر معنی چھُ اتھ وسیع۔ یہِ آیہ کریمہ چھُ سورہ توبہس اندر۔ سورہ توبہس چھِ زٕ ناو۔ اکھ ناو چھُ اتھ توبہ، بیاکھ ناو چھُ اتھ سورہ براءت۔ اتھ کیازِ چھُ ناو سورہ توبہ؟ اتھ منٛز کوٚر رب العالمینن صحابہ کرامن توبہٕ قبول کرنُک اعلان۔ وارٕ بوٗزِو۔ سورہ توبہ چھِ اتھ امہِ موٗجوٗب ونان، اتھ منٛز کوٚر اعلان وحدہ لا شریکن، صحابہ کرامن کوٚر اللہ تعالیٰ ہن توبہٕ قبول۔ اَوٕ کِنۍ چھِ اتھ ونان سورہ توبہ۔ سورہ براءت چھِ اتھ امہِ موٗجوٗب ونان، امہِ دۄہ کٔر خداین تہٕ بیٚیہِ تٔمۍ سٕنٛدِ رسوٗلن صلی اللہ علیہ وسلم مشرکن تہٕ کٲفرن بین کعبہ شریفس اندر قدم تھاونُک۔ براءت گٔے بری الذمہ، چھُ خدا تہٕ رسول صلی اللہ علیہ وسلم مشرکن نِش بیٚیہِ کٲفرن نِش۔ یِہے آیہ کریمہ چھِ، وَإِنْ أَحَدٌ مِّنَ الْمُشْرِكِينَ اسْتَجَارَكَ فَأَجِرْهُ حَتَّىٰ يَسْمَعَ كَلَامَ اللَّهِ۔ امیُک ترجمہٕ بوٗزِو۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر مشرکو منٛز تۄہہِ نِش کانٛہہ یی پناہ منٛگنہِ، تٔمِس دِیِو پناہ۔ کتھ پٮ۪ٹھ؟ حتى يسمع كلام الله، تاکہِ سُہ بوزِ اللہ تعالیٰ سُنٛد کلام۔ وۄنۍ چھُ امِچ تشریح کرٕنۍ۔ سورہ توبہ چھُ تمہِ وقتہٕ نٲزِل گوٚمُت، ییٚمہِ وقتہٕ اسلٲمی حکوٗمت ٲس قٲیِم گٔمٕژ سٲرسٕے عربس پٮ۪ٹھ۔ 9 ہجری اندر گوٚو سورہ توبہ نٲزِل۔ امہِ پتہٕ ٲسۍ أکسٕے ؤریس حیاتِ مبارکس اندر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ عقلی طور وٕچھو، 9 ہجری اندر اوس مکہ معظمہ تہِ گوٚمُت فتح، مدینہ طیبہ گوٚیو ٲستھٕے، اسلام اوس جزیرہ عرب کٮ۪ن ٲخری سرحدن تام ووتمُت۔ پوٗرٕ اقتدار اوس اسلامس، اسلٲمی حکوٗمت ٲس قٲیِم گٔمٕژ۔ مگر أتھۍ منٛز چھُ آیہ کریمہ، وَإِنْ أَحَدٌ مِّنَ الْمُشْرِكِينَ اسْتَجَارَكَ فَأَجِرْهُ حَتَّىٰ يَسْمَعَ كَلَامَ اللَّهِ۔ اگر حض یا رسول اللہ صلی اللہ علیہ وسلم، مشرکو منٛز تۄہہِ نِش کانٛہہ یی پناہ منٛگنہِ، تٔمِس دِیِو پناہ۔ مگر پنہُک مقصد آو یہِ کرنہٕ، حتیٰ یسمع کلام اللہ، تاکہ یہِ مشرک بوزِ اللہ تعالیٰ سُنٛد کلام۔ مگر یہِ آیہ کریمہ چھُ انسانس اپیل کران۔ اسلام چھُ غٲلب گوٚمُت، جزیرہ عرب چھُ فتح کوٚرمُت صحابہ کرامو۔ اگر مشرکو منٛز تۄہہِ نِش یی یا رسول اللہ کانٛہہ پناہ منٛگنہِ، أمِس دِیِو پناہ۔ مگر تمِچ علت کٔر بیان، حتیٰ یسمع کلام اللہ، تاکہ یہِ مشرک بوزِ اللہ تعالیٰ سُنٛد کلام۔ امہِ منٛز درٛایہِ ترٛےٚ مسلہٕ۔ اکھ مسلہٕ چھُ، یُس أکِس غٲر مسلمس باقیو دیٖنو منٛز کڑِ، اسلام کِس دٲیرس اندر کرٮ۪س دٲخل، سُہ چھُ ییٚلہِ سُہ کلام اللہ بوزِ۔ یہِ چھُ سورہ توبہ۔ سُہ چھُ ییٚلہِ سُہ کلام اللہ بوزِ۔ مگر وٕچھِو اسلامُک امن کیٛاہ چھُ، اسلامٕچ دعوت کیٛاہ چھِ۔ ییٚتہِ چھُ سورۃ البقرہ، یہِ چھُ 286 آیہ کریمہ، ساروی کھۄتہٕ طویل تریٖن سورہ مبارک قرآن مجیدس اندر۔ سورہ بقرہ ییٚلہِ نٲزِل گوٚو، امہِ ساتہٕ تہِ اوس مدینس اندر اسلٲمی سٹیٹ قٲیِم گٔمٕژ۔ تۄہہِ چھُو مےٚ کُن دھیان؟ ییٚلہِ سورہ بقرہ نٲزِل گوٚو، امہِ ساتہٕ تہِ ٲس مدینہ طیبس اندر لۄکٕٹ مۄکٕٹ اسلٲمی سٹیٹ قٲیِم کٔرمٕژ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر امہِ پتہٕ گوٚو آیہ کریمہ نٲزِل، کنتم خیر امۃ اخرجت للناس۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو بہتریٖن اُمت۔ اخرجت للناس، یِم تمام لوٗکن خٲطرٕ اسوہ حسنہ بنن۔ مگر تُہنٛدِس خٲر آسنس چھُ شرط۔ کیازِ یۄس زن یہِ سٲنۍ دعوت چھےٚ، یہِ دعوت چھےٚ بلا سرحد۔ رسول اکرم چھُ سٲرسٕے عالمس پیغمبر، جنن انسانن کُن پیغمبر۔ نہ چھِ یتھ منٛز لسانیت، نہ چھِ قبلیت، نہ چھِ وطنیت، نہ چھُ کانٛہہ تعصب۔ سورہ بقرس اندر فرماوان، کنتم خیر امۃ اخرجت للناس۔ اے اُمتِ حضرت رسول اکرم صلی اللہ علیہ وسلم، تُہۍ حض چھِو بہتریٖن اُمت تمام اُمتو منٛز۔ یِم تۄہہِ پتہٕ یِن، تِہنٛدِ خٲطرٕ چھِو تُہۍ نموٗنہٕ۔ مگر شرط چھِو زٕ۔ قرآن گژھِ نا انسانس سمجھُن تہِ تگُن۔ شرط چھِو زٕ۔ امہِ سۭتۍ نیرِ تۄہہِ ڈۄکھ، دعوتِ اہل حدیث کیٛاہ چھُ اصل۔ ژٲرِمو یا رسول اللہ صلی اللہ علیہ وسلم، تمام اُمتو منٛز یِم تۄہہِ پتہٕ یِن یا رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِ خٲطرٕ چھِو تُہۍ نموٗنہٕ۔ یۄس اُمت تۄہہِ پتہٕ یی، تِمن چھُ اتباع کرُن تُہُنٛدُے۔ گوٚو، اللہ تعالیٰ ہن کوٚر قرآنِ مجیدس اندر یتھ اُمتس اکھ بہتریٖن اعزاز۔ فرمونس، "کنتم خیر امۃ"، بہتریٖن اُمت چھُو، مگر زٕ شرط چھُ۔ کٔژ شرط؟ زٕ شرط۔ تأمرون بالمعروف وتنهون عن المنكر۔ تۄہہِ چھِو دعوت دِنۍ۔ امر بالمعروف گوٚو نیکین ہٕنٛز چھِ تۄہہِ لُکن رغبت دِنۍ۔ لُکھ چھِ دیٖنس کُن بُلاوٕنۍ پُرامن۔ تۄہہِ چھُ دعوتُک میدان وسیع کرُن۔ وتنهون عن المنكر۔ یۄس تہِ کانٛہہ مُنکر کٲم آسہِ، سۄ چھو تۄہہِ رُکاوٕنۍ۔ بیٚیہِ جایہِ اللہ تعالیٰ فرماوان، "ولتكن منكم أمة يدعون إلى الخير"۔ یا رسول اللہ، تۄہہِ منٛز گژھِ اکھ جماعت آسٕنۍ یۄس خٲرس کُن لُکن بُلاوِ۔ پانے کٔرۍزیو انصاف۔ أسۍ ما چھِ قرآن کہِ منہج کُنہِ جایہِ ڈلان؟ یتھ اُمتس کوٚر اللہ تعالیٰ ہن اعزاز، تُہۍ حض چھِو بہتریٖن اُمت۔ مگر امر بالمعروف نہی عن المنکر چھُو، تیٚلہِ چھِو تُہۍ بہتر۔ امہِ ساتہٕ ٲس مدیٖنس منٛز اسلٲمی حکوٗمت قٲیِم گٔمٕژ۔ آیہ کریمہ چھُ ونان، اگر اسلٲمی حکوٗمت تہِ آسہِ قٲیِم گٔمٕژ، توتہِ گژھِ اکھ جماعت روزٕنۍ کمہِ خٲطرٕ؟ یۄس لُکن دعوت دی۔ چھُنہ صاف امہِ تل نیران؟ بہٕ چھُسو تۄہہِ ونان کُنہِ تفسیٖر ورٲے۔ كنتم خير أمة أخرجت للناس۔ تُہۍ چھِو یا رسول اللہ بہتریٖن اُمت، یِم لوٗکن خٲطرٕ پٲدٕ آیہِ کرنہٕ، تِہنٛدِ خٲطرٕ چھِو تُہۍ نموٗنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ وَلْتَكُنْ مِنْكُمْ أُمَّةٌ يَدْعُونَ إِلَى الْخَيْرِ۔ اگر اسلٲمی حکوٗمت قٲیِم گژھِ، توتہِ گژھِ تۄہہِ منٛز اکھ جماعت روزٕنۍ یۄس لوٗکن خٲرس کُن دعوت دی۔ وَتَنْهَوْنَ عَنِ الْمُنْكَرِ، بیٚیہِ یۄس مُنکر کٲم یی، سۄ چھو تۄہہِ رُکاوٕنۍ۔ سورہ بقرہ تہِ چھُ مدنی سورت، سورہ آل عمران۔ یۄس مےٚ آیہ کریمہ شروعس منٛز پٔر، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ۔ ہر اُمتس سوٗز اَسہِ رسول۔ رسولو یۄس گۄڈٕنِچ کتھ ؤنۍ پننٮ۪ن اُمتن، أن اعبدوا اللہ، اللہ تعالیٰ سٕنٛز حاکمیت کٔرِو تسلیٖم، تٔمۍ سٕنٛزِ بندگی منٛز روٗزِو۔ یہِ ٲس نبیَن ہُنٛد گۄڈٕنیُک عالم۔ واجتنبوا الطاغوت، اجتناب کٔرۍزیو طاغوت نِش۔ اگر ہر کٲنٛسہِ اُمتس رسول آو ییٚمہِ آیہِ کریمہ مطابق، اسہِ حض سوٗز یا رسول اللہ ہر کُنہِ اُمتس رسول، ہر کٲنٛسہِ نبیَن ووٚن، أن اعبدوا اللہ، بندٕ کرناوُکھ پنٕنۍ بندگی تسلیٖم، اللہ تعالیٰ سٕنٛز حاکمیت کٔرِو تسلیٖم۔ ہر کانٛہہ رسول آو یِہوٚے۔ مگر کینٛہن رسولن دیُت اللہ تعالیٰ ہن غلبہٕ، حکومت، جاہ و حشمت۔ سُہ گوٚو حضرت موسیٰ کلیم اللہ، حضرت یوسف علیہ الصلوۃ والتسلیم، حضرت سلیمان علیہ الصلوۃ والتسلیم، حضرت داؤد علیہ الصلوۃ والتسلیم تہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِمن دِژ اللہ تعالیٰ ہن حکومت۔ ہر کٲنٛسہِ نبی سٕنٛز کیٛاہ دعوت ٲس؟ أن اعبدوا اللہ، خداے سٕنٛز بندگی کٔرِو قبول، اللہ تعالیٰ سٕنٛز حاکمیت کٔرِو تسلیٖم۔ ہر کٲنٛسہِ نبیَن دِژ یہِ دعوت۔ مگر حضرت نوح، أمۍ ہیٚژ نہٕ حکومت قٲیِم کٔرِتھ۔ حضرت ادریس، أمۍ ہیٚژ نہٕ حکومت قٲیِم کٔرِتھ۔ حضرت لوط علیہ الصلوۃ والتسلیم، حضرت یونس علیہ الصلوۃ والتسلیم، حضرت ابراہیم علیہ الصلوۃ والتسلیم۔ امیُک مطلب گوٚو یا یِم پیغمبر گٔے ناکام؟ تی ونوا؟ بہٕ چھُسو تۄہہِ قرآنُک نص ونان۔ اڑٮ۪ن پیغمبرن دِژ اللہ تعالیٰ ہن حکومت، اڑٮ۪ن کٔرٕن نہٕ۔ یہِ چھُ حالاتن پٮ۪ٹھ مبنی۔ مگر ہر کٲنٛسہِ پیغمبرس کوٚر اللہ تعالیٰ ہن گۄڈٕنیُک حکم، أن اعبدوا اللہ۔ اے پیغمبر، گۄڈٕ تٲرزِ لُکن فکرِ خدا کیٛاہ گوٚو تہٕ بندٕ کیٛاہ گوٚو۔ واجتنبوا الطاغوت، بیٚیہِ کٔرزِ پننِس اُمتس حتی الامکان منع، یہِ نا طاغوتس برونٛٹھ کنہِ جُکہِ۔ یُس یہِ لفظِ طاغوت چھُ، امیُک مطلب کیٛاہ گوٚو؟ یہِ چھُ عربی لفظ۔ یہِ چھُ اکھ وسیع لفظ اکھ۔ علماء کران، كل شيء عبد من غير الله، ہر کانٛہہ چیٖز ییٚمِس اللہ تعالیٰ سٕنٛدِ ورٲے عبادت یی کرنہٕ، سُہ ہسا گوٚو طاغوت۔ یا سُہ شخص یُس اللہ تعالیٰ سٕنٛدِس شریعتس مُخٲلِف وتہِ، اللہ تعالیٰ سُنٛد شریعت کرِ منسوخ، پنُن شریعت کرِ قٲیِم، أمِس تہِ ونو طاغوت۔ یہِ نہٕ تُہۍ ؤنِو اہل الحدیث چھِ پش پٮ۪ٹھ شیٖن ترٲوِتھ، کیٛاہ تِم چھِنہٕ یِم چیٖز سمجھان؟ یہِ میسیج پکہِ برونٛٹھ، کیٛازِ میٖڈیا چھُ ییٚتٮ۪تھ۔ اگر مےٚ کانٛہہ برادر سوال کرِ، سُہ وٕچھِ یہِ میٲنۍ میسیج۔ میسیج کیٛاہ چھِ؟ ییٚلہِ سورہ بقرہ گوٚو نٲزِل، مدینہ طیبس اندر ٲس گٔمٕژ اسلٲمی حکوٗمت قٲیِم۔ مگر امہِ پتہٕ کوٚر رب العالمینن، "کنتم خیر امۃ اخرجت للناس"۔ یا رسول اللہ، تُہنٛز اُمت چھےٚ بہتریٖن اُمت۔ مگر کیٛاہ چھُ؟ امر بالمعروف، نہی عن المنکر۔ گوٚو، اسلٲمی حکوٗمت باوجوٗد تہِ گژھِ آسٕنۍ مُسلمانن ہٕنٛز جماعت، یِم تبلیغ دین کرن۔ یِم تبلیغی، بہٕ وَنو تۄہہِ اکھ مثال اکھ۔ زٕ نفر چھِ، یِمن دۄشوٕنی نفرن تھاوو أسۍ شرابہٕ گِلاس برونٛٹھٕ کنہِ۔ کیٛاہ تھاوو؟ شرابہٕ گِلاس۔ دۄن نفرن ونو أسۍ، یِم رُکٲیِکھ سۄ شراب چٮ۪نہٕ نِش۔ أکِس دِمو تلوار، بیٚیِس دَپو، ژٕ سمجھاوُن یہِ زبٲنۍ سۭتۍ۔ اکھ تُلہِ تلوار، سُہ وَنہِ أمِس، اگر شراب چوتھ گردن ژٹے۔ بیٛاکھ چھُ یورٕ کَنۍ، یہِ چھُ أمِس وَنان، اے شراب چٮ۪نہٕ والے، شراب چٮ۪نہٕ وول، شراب کوٚر خدایَن تہٕ رسوٗلن حرام۔ تۄہہِ سمجھو میٲنۍ کتھ؟ ہُمِس چھےٚ تلوار اتھس کٮ۪تھ۔ دوٚپُس، اگر شراب چٮ۪کھ گردن ژٹے۔ یہِ چھُ سمجھاوان، اے شراب چٮ۪نہٕ والہِ، خدایَن تہٕ رسوٗلن کوٚر شراب حرام۔ یِم چھِ وۄنۍ دۄشوے اتنس۔ ہُمِس چھُ تلوارِ ہُنٛد بیٖم، أمۍ ترٛوو شراب۔ ییٚمِس چھُ وعظ نصیحت، أمۍ تہِ ترٛوو شراب۔ دِلہٕ سۭتۍ کٔمۍ ترٛوو؟ دِلہٕ سۭتۍ کٔمۍ ترٛوو؟ ییٚمِس أمۍ ووٚن، شراب چھُ خدایَن تہٕ رسوٗلن کوٚرمُت حرام۔ یہِ طاقت چھُ صرف دعوتس۔ مثال کے طور پر ونو بہٕ، ییٚلہِ گۄڈٕنیُک وحی نٲزِل گوٚو، امہِ ساتہٕ اوس عربس منٛز شراب تہِ یِوان چنہٕ، بدکٲری تہِ ٲس، سوٗد خٲری تہِ ٲس، جنگ و جدل تہِ اوس، بے امنی تہِ ٲس، شرک اوس، بدعت اوس، تمام بُرٲیی ٲس۔ ییٚمہِ ساتہٕ نٲزِل گوٚو اقرا، حضرت رسول اکرمن آو فرماونہٕ، یا رسول اللہ، گۄڈٕ کٔرِو علم حٲصِل۔ چٲنۍ تہِ میٲنۍ عقل چھِ ونان، پیغمبرس گوٚژھ اللہ تعالیٰ گۄڈٕنیُک وحی کرُن، شرکس خلاف تُلِو آواز، یا رسول اللہ، شراب کرنٲیِو بند، سوٗد کرنٲیِو بند، بدکٲری کرنٲیِو بند۔ مگر اتہِ کیٛاہ گۄڈٕ؟ اقرا، گۄڈٕ کٔرِو علم حٲصِل۔ انسان گژھِ دراصل، یُس یہِ کانٛہہ غلط فہمی ہُنٛد شکار چھُنہ گژھان، یہِ چھِ سانہِ خٲطرٕ اکھ بٔڑ کمیونیکیشن گیپ روزان پتہٕ۔ وَلْتَكُن مِّنكُمْ أُمَّةٌ، تۄہہِ منٛز گژھِ اکھ جماعت آسٕنۍ یۄس تبلیغ دین کرِ، چاہے حکوٗمت ٲسِن یا مت ٲسِن، مگر اکھ جماعت گژھِ روزٕنۍ دعوت دین دِنہٕ خٲطرٕ۔ رب فرماوان، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ۔ واجتنبوا الطاغوت۔ یا رسول اللہ، ہر کٲنٛسہِ اُمتس سوٗزُے اَسہِ رسول، یۄس تٔمۍ رسولن گۄڈنِچ آواز، ان اعبدوا اللہ، اللہ تعالیٰ سٕنٛز حاکمیت کٔرِو تسلیم، پنُن بندٕ آسُن کٔرِو تسلیم۔ واجتنبوا الطاغوت، بیٚیہِ چھُ طاغوتس نِش پرہیز کرُن، اجتناب کرُن۔ ییٚمہِ ساتہٕ یہِ آیت نٲزِل گٔے، لفظِ طاغوت چھُ اوسمُت صحابن تران فِکرِ، طاغوت کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ یہِ آیت نٲزِل گٔے، صحابہ کرامو کوٚر نہٕ عرض، یا رسول اللہ، اَسہِ کر تہٕ حض تشریح، طاغوت کیٛاہ گوٚو؟ گوٚو، تِم ٲسۍ طاغوتُک معنی پوٗرٕ پوٗرٕ زانان۔ ییٚتہِ زن چھُ ایمان۔ ایمان کتھ ونو أسۍ؟ یہِ چھِ دِلٕچ پژھ۔ یہِ چھےٚ، تُہۍ چھِو مےٚ برونٛٹھ کنہِ، بہٕ چھُس تۄہہِ برونٛٹھ کنہِ۔ بہٕ ہٮ۪کا ؤنِتھ تُہنٛدِس دِلس منٛز کوتاہ ایمان چھُ؟ تُہۍ ہیٚکوا ؤنِتھ میٲنِس دِلس منٛز کۭژاہ پژھ چھِ؟ یہِ چھُ بندس تہٕ خۄدایس درمیان۔ مگر ییٚلہِ أسۍ ایمان کرو پٲدٕ، گۄڈٕ چھُ سُہ انسان مطمئن کرُن، ییٚمِس أسۍ ایمان دِلس منٛز والو۔ زبردستی وسہِ نہٕ ایمان دِلس منٛز۔ اوے اللہ تعالیٰ فرماوان، فبما رحمة من الله لنت لهم۔ یہِ حض چھے رب العالمین سٕنٛز رحمت، یا رسول اللہ، تُہۍ کٔرمو نرم مزاج پٲدٕ۔ میٲنۍ کتھ آیوٕ تۄہہِ سمجھ؟ فبما رحمة من الله لنت لهم۔ یہِ حض چھُ رب العالمین سُنٛد فضل، یا رسول اللہ، تُہۍ کٔرمو نرم دِل پٲدٕ۔ یہِ کیٛازِ پیوٚو اللہ تعالیٰ ہس فرماوُن؟ تۄہہِ تگنو پنٕنۍ سمجھاوٕنۍ نرمی سۭتۍ۔ گوٚو دیٖنس منٛز چھِ نرمی۔ یُس زن دعوتِ اہل حدیثُک نقطہٕ چھُ، گۄڈٕ سمجھٲوِن ییٚمِس تُہۍ دعوت دِیِو، أمۍ سُنٛد ایمان گژھِ راسخ گژھُن دِلس منٛز۔ کیٛاہ فرمونس؟ فبما رحمة من الله لنت لهم۔ یہِ حض چھےٚ رۄب سٕنٛز رحمت، یا رسول اللہ، تُہۍ بنٲومو نرم دِل۔ امی نرم دِلہٕ سۭتۍ کوٚرتھن ژےٚ سورُے دُنیا پتہ، ژےٚ پھۄلووُتھ اسلام۔ مگر وٕچھِو سۭتۍ کیٛاہ فرمونس۔ ولو كنت فظا غليظ القلب لانفضوا من حولك۔ اگر سنگ دِل ٲسِو یا رسول اللہ، کٲنٛسہِ ہیٚکِو نہٕ ایمان دِلس منٛز واتنٲوِتھ۔ خبر تۄہہِ آوا میٲنۍ کتھ سمجھ؟ گوٚو اسلام قبول کرنس تہٕ پھٔہلنس منٛز اوس سارنٕے کھۄتہٕ عمل دخل رسول خدا سُنٛد نرم مزاج آسُن۔ بہٕ زن ونو، بہٕ زن گژھٕ کُنہِ بستی منٛز، تتہِ آسہِ اولیاء کرامن لُکھ کران عزت تہٕ احترام، أسۍ تہِ چھِ کران، مگر تِم آسن ونان، اولیاء کرام حض کرن اسہِ وساطت، تِمن آسہِ دِلس منٛز یہِ بِہِتھ۔ بہٕ ما کرٕ مخالفت اولین، تمہِ سۭتۍ گژھِ تِمن وارے نفرت۔ مےٚ چھُ گۄڈٕ فرض سپدان نرمی سۭتۍ۔ رۄب فرماوان، فبما رحمة من الله، یہِ حض چھے رۄب سٕنٛز رحمت یا رسول اللہ، تُہۍ کٔرمو نرم دِل پٲدٕ۔ کیٛازِ؟ امی سۭتۍ کوٚر دُنیاہن اسلام قبول۔ امی نرم دِلہٕ سۭتۍ کوٚر چانیو مخاطبو چون دعوت قبول۔ ولو كنت فظا غليظ القلب لانفضوا من حولك۔ اگر تُہۍ سنگ دِل ٲسِو یا رسول اللہ، لڑائی گر ٲسِو، نعوذ باللہ، کٕہٕنۍ تہِ کرِ ہے نہٕ اسلام قبول۔ أتھۍ کِژھ آیت چھِ؟ گوٚو اسلام کِس پھٔہلاوس منٛز، اسلٲمی دعوتہٕ کِس کامیٲبی منٛز آو قرار دِنہٕ بوٚڑ سبب حضرت رسول اکرم ٲسۍ نرم دِل۔ بیٚیہِ جایہِ فرماو اللہ تعالیٰ، یا رسول اللہ، یِمن ژٕ دعوت چھُکھ دِوان، یِم حض ٲسی اکھ أکِس دست و گریبان، یِمن آسہٕ چھلہٕ گٔمژٕ، یِم ٲسۍ اکھ أکۍ سٕنٛدۍ دُشمن۔ اگر یا رسول اللہ دُنیہٕچ دولت خرٕچ کرہکھ، کینٛہہ ہٮ۪کہکھ نہٕ یِہِنٛدۍ دِل رلٲوِتھ۔ وٕچھ کیٛاہ چھُ آیت۔ ییٚلہِ اِنسانن أکِس اُمتس آسہِ پانہٕ ؤنۍ جنگ، تِمن ہیٚکیٛاہ کانٛہہ صلاح کٔرِتھ؟ مگر وٕچھِو نبی سُنٛد معجزٕ۔ اگر حض یا رسول اللہ زمین و آسمانٕچ دولت خرٕچ کٔرِو، کینٛہہ ہٮ۪کہکھ نہٕ یِہِنٛدۍ دِل جوڑنٲوِتھ۔ مگر یِم کٔمۍ جوڑنٲے؟ یِم جوڑنٲے حضرتِ، مگر تُہنٛدِ بِہیور، تُہنٛزِ نرمی، تُہنٛدِ رحمتن۔ اگر أسۍ یہِ دعوت وٕنکیٚس پُرامن طور انسانس دِمو، سمجھاوو، بہٕ دِمو تۄہہِ اکھ مثال اکھ۔ اگر کانٛہہ ونہِ، مےٚ ہسا کٔرۍ زٕ غٲر مسلم قتل، یہِ چھِ مثال، یہِ چھُنہٕ ضروٗری، یہِ چھِ مثال۔ دپوس، ژٕ ہسا گوٚکھ غٲزی۔ بیٛاکھ ونہِ، مےٚ ہسا تور دۄن غٲر مسلمن اسلام فکرِ، تِم بنٲوِن مسلمان۔ یِمو منٛز کٔمۍ کوٚر کمال؟ ییٚمۍ انسٲنی جان تہِ بچو، گوٚو الدین النصیحہ۔ یا رسول اللہ، دیٖن حض چھے خٲر خٲہی، یہِ چھُے نہٕ لڑٲے تہٕ جھگڑٕ۔ قلنا لمن یا رسول اللہ، کٕہٕنٛدِ خٲطرٕ چھُ دیٖن خٲر خٲہی یا رسول اللہ؟ فرمونس، للہ، صرف خدایس خٲطرٕ، ولرسولہ، بیٚیہِ تٔمۍ سٕنٛدِس رسولس، ولأئمة المسلمین، بیٚیہِ مسلمانن ہٕنٛدٮ۪ن امامن، وعامتہم، بیٚیہِ تمام مسلمانن۔ وۄنۍ وَنو بہٕ تۄہہِ ٲخرس پٮ۪ٹھ، بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام، یُس تۄہہِ اَمیُک سورُے نچوڑ نیرِ۔ اسلامس منٛز چھُ کفر تہٕ ایمان۔ تۄہہِ آوٕ میٲنۍ کتھ سمجھ؟ کفر تہٕ بندس چھا اصل کفر کِنہٕ بندس چھُ اصل ایمان؟ مےٚ کوٚر تۄہہِ سوال، بندٕ چھا اصل کٲفر، پتہٕ دِمو تٔمِس دعوت، بناوون مسلمان، کِنہٕ بندٕ چھُ برونٛٹھٕے مسلمان؟ یہِ چھُ بڑٕ اہم، یہِ چھُ بڑٕ اہم نۄقطہٕ، یہِ چھُ سمجھُن مُشکِل۔ یُس انسان چھُنہ، یہِ چھُ توحیٖد سۭتۍ پٮ۪ٹھ زٮ۪وان، یہِ چھُ اصل مسلمان۔ یُس کفر چھُ، یہِ چھُ پتہٕ یِوان۔ آرجنل کیٛاہ چھُ؟ بوٗزِو حدیث مبارک، کل مولود یولد علی الفطرہ۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، ہر کانٛہہ بچہٕ چھُ زٮ۪وان فطرتس پٮ۪ٹھ۔ مگر اتٮ۪تھ چھُنہ گۄڈٕ کران اَسہِ فطرتٕچ تشریح، فطرت کیٛاہ گوٚو؟ فرماوان، کل مولود یولد علی الفطرہ، ہر کانٛہہ بچہٕ چھُ زٮ۪وان فطرتس پٮ۪ٹھ، فابواہ، یُس پتہٕ تٔمِس مول موج چھُ آسان، یہودانہ او ینصرانہ او یمجسانہ۔ وٕچھِو، سمجھِو، اگر أمِس مول موج نصرٲنی آسہِ، بچہِ تہِ بنہِ نصرٲنی۔ اگر مول موج عیٖسٲے آسہِ، بچہِ تہِ بنہِ عیٖسٲے۔ اگر مول موج نار پرست تہِ آسہِ، بچہِ تہِ بنہِ نار پرست۔ گوٚو، مذہب کُس چھُ تیٚلہِ دِوان امہِ حدیث سۭتۍ بچس؟ مول۔ مگر بچہِ کیٛاہ چھُ زٮ۪وان؟ نہ زٮ۪وان سُہ یہوٗدۍ، نہ زٮ۪وان سُہ نصرٲنۍ، نہ زٮ۪وان سُہ مجوٗسی، نہ زٮ۪وان سُہ مُشرِک۔ تیٚلہِ کیٛاہ چھُ زٮ۪وان؟ ییٚتہِ چھِ أسۍ احناف برادری، پنٕنۍ احناف برادری، یِمن منٛز چھُ اکھ مسلہٕ، مگر عام لُکن چھنہٕ امِچ پتہ۔ سُہ مسلہٕ چھُ بڑٕ دلچسپ۔ یِم زن احناف برادری ہٕنٛدۍ عٲلِم چھِ دیوبندس منٛز، تِم چھِ ونان اللہ تعالیٰ صٲب چھُ بذاتِ خود پرٛٮ۪تھ کُنہِ جایہِ موٗجوٗد۔ تۄہہِ بوٗزوا میٲنۍ کتھ؟ یِم زن احنافن ہٕنٛدۍ بٔڑۍ بٔڑۍ علماء چھِنہ دیوبندس منٛز، تِم چھِ ونان اللہ تعالیٰ چھُ ہر کُنہِ جایہِ بذاتِ خود کیٛاہ حض؟ موجود۔ مگر تِم تہِ دِوان دلیل، دپان، نحن اقرب الیہ من حبل الورید۔ اے بندہ، بہٕ چھُسے شاہ رگو کھۄتہٕ نزدیٖک۔ مگر یہِ چھَنہٕ عام حنفیَن پتہ، تۄہہِ تہِ، اَسہِ چھَنہٕ پتہ، یہِ چھُ علمن تامَتھ۔ تِمن چھُ مسلم قٲعدٕ، اللہ تعالیٰ چھُ پرٛٮ۪تھ کُنہِ جایہِ موجود بذاتِ خود۔ مگر اہل الحدیث چھِ ونان تِمن، یہِ نہ چھُنہٕ تیوٗت زیادٕ اختلاف، یا چھُ کمٕے، مگر أسۍ ہا ونو اللہ تعالیٰ چھُ عرشس پٮ۪ٹھ، یہِ چھُنہٕ پرٛٮ۪تھ کُنہِ جایہِ موجود، البتہ تٔمۍ سُنٛد علم تہٕ قۄدرت چھِ پرٛٮ۪تھ کُنہِ جایہِ۔ تٔمۍ سٕنٛز علم تہٕ قۄدرت چھےٚ۔ وٕچھِو مثال وَنہٕ تۄہہِ، یہِ چھےٚ بَڑٕ دِلچسپ مثال۔ سَپدیو، أتھۍ منٛز کَرو وۄنۍ 5 مِنٹَن منٛز۔ بہٕ دِمو تۄہہِ مثال۔ احنافن ہٕنٛدۍ زَن بٔڑۍ بٔڑۍ علماء چھِ، تِم تہِ دِوان دٔلیٖل، دَپان اللہ تعالیٰ چھُ بذاتِ خود پرٛٮ۪تھ کُنہِ جایہِ موجود۔ أسۍ وَنان اللہ تعالیٰ چھُ عرشَس پٮ۪ٹھ، مخلوق نِش نٮ۪بر، مگر علم تہٕ قۄدرت چھس پرٛٮ۪تھ کُنہِ جایہِ۔ وۄنۍ ما چھا تیوٗت اختلاف؟ یہِ چھِ کمٕے زٲویُل مسلہٕ۔ مگر وٕچھِو انسان کِتھ پٲٹھۍ گژھِ قرآن پرُن۔ رسول اکرمن اوس صلی اللہ علیہ وسلم تمنا، بیت المقدس اوس قبلہٕ۔ رسول اکرم صلی اللہ علیہ وسلم اوس تمنا، قبلہٕ گوٚژھ بنُن کعبہٕ۔ کُس حض گوٚژھ بنُن؟ کعبہٕ۔ مگر زبٲنۍ مُبارک پٮ۪ٹھ ٲسۍ نہٕ ہٮ۪وان کینٛہہ۔ جبریل آو، قد نرى تقلب وجهك في السماء۔ یا رسول اللہ، أسۍ حض چھِ وٕچھان، تُہۍ چھِو پنُن رویہِ مُبارک آسمانس کُن تُلان۔ کمہِ موٗجوٗبن؟ دِلہِ مُبارکس منٛز اوس تمنا قبلہٕ گوٚژھ بدلُن، بیت المقدس اوس قبلہٕ، یہِ گوٚژھ بنُن کُس؟ کعبہٕ۔ فرمونس، فلنولينك قبلة ترضاها۔ ژےٚ سۭتۍ گوٚو وعدٕ، أسۍ پھِروتھ ژٕ تٔتھۍ قبلس کُن یا رسول اللہ، یوکُن تُہۍ خۄش گٔژھِو، رٲضی گٔژھِو۔ وۄنۍ چھُ امہِ منٛز مسلہٕ۔ اگر علماء دیوبند احناف، عام احناف نہٕ کینٛہہ، تِمن چھنہٕ پتہ۔ اگر عام احناف ونان رب العالمین چھُ پرٛٮ۪تھ کُنہِ جایہِ بذاتِ خود موجود، تیٚلہِ کیٛازِ ٲسۍ رسول اکرم چشمانِ مبارک ہیوٚر کُن تُلان ییٚلہِ أتی اوس؟ تی حض؟ سورہ بقرہ، قد نرى تقلب وجهك في السماء۔ أسۍ حض چھِ یا رسول اللہ تُہنٛز چشمانِ مبارک وٕچھان، تُہۍ چھِو تُلان آسمانس کُن۔ اگر اللہ تعالیٰ أتی چھُ، برونٛٹھ کنہِ چھُ، تیٚلہِ کیٛاہ ضروٗرت چھِ ہیوٚر کُن وٕچھُن؟ گوٚو رسول اکرمس اوس پوٗرٕ یقیٖن اللہ تعالیٰ کتہِ چھُ؟ آسمانس پٮ۪ٹھ۔ توے ٲسۍ ہیوٚر کُن نظر دِوان۔ دوٚیِم چھےٚ فطرت۔ ییٚلہِ انسان دعا منٛگان، سُہ کیٛازِ تُلان ہیوٚر کُن اتھٕ؟ اے پروردگارا، کُنہِ ساتہٕ تُلتن بۄن کُن تہٕ، اے پروردگارا، ییٚلہِ سُہ پرٛٮ۪تھ کُنہِ جایہِ موٗجوٗد چھُ۔ یِم چھِ لۄکٕٹۍ لۄکٕٹۍ، یہِ چھَنہٕ عام لُکن پتہ۔ ابو جعفر الطحاوی اوس اکھ احنافن ہُنٛد بوٚڑ بار امام۔ یہِ سنیو اتھ حدیثس۔ حدیث کیٛاہ چھُ؟ کل مولود یولد علی الفطرہ، ہر کانٛہہ بچہِ زٮ۪وان فطرتس پٮ۪ٹھ، فابواہ، تٔمۍ سُنٛد مول موج، یہودانہ او ینصرانہ او یمجسانہ۔ مول اگر یہوٗدۍ آسٮ۪س، بچس بنایہِ یہوٗدۍ۔ مول اگر نصرٲنۍ آسہِ، بچس بنایہِ نصرٲنۍ۔ مول اگر نار پرست آسہِ، بچس بنایہِ۔ گوٚو، اورٕ چھُنہٕ سُہ کانٛہہ مذہب ہٮ۪تھ یِوان۔ تیٚلہِ کیٛاہ چھُ سُہ اورٕ ہٮ۪تھ یِوان؟ یہِ کتھ چھےٚ تٔرمٕژ ابو جعفر طحاویَس فِکرِ، یُس احنافن ہُنٛد اکھ بوٚڑ عٲلِم اوس۔ سُہ سنیو۔ دوٚپُن، رسول کریمو فرمو، بچہِ چھُ زٮ۪وان فطرتس پٮ۪ٹھ، أمِس چھُ مول موج بناوان یہوٗدی۔ اگر مول موج یہوٗدۍ آسٮ۪س، أمِس بناوان مول موج نصرٲنی، اگر نصرٲنی آسہِ، أمِس مول موج بناوان بُت پرست، اگر بُت پرست آسہِ۔ مگر یہِ فرمو نہٕ رۄبن، أمِس چھُ مُسلمان بناوان مول موج، اگر مول موج مُسلمان آسہِ۔ یہِ فرمووُے نہٕ رسول اللہ۔ ابو جعفرس توٚر فِکرِ، دوٚپُن، اہنٕے، صرف آیہِ ترٛےٚ، اکھ آو یہوٗدۍ، بیٚیہِ آو نصرٲنۍ، بیٚیہِ آو مجوسی۔ رسول کریمو کون فرمو، أمِس چھُ مول موجی مُسلمان، اگر سُہ مُسلمان، اتھ کٔر نبیو ژھۄپہٕ۔ امی منٛز کوٚر ابو جعفرن، ولد مسلما، بچہِ چھُ زٮ۪وان مُسلمان۔ یہِ چھُ توحیٖدس پٮ۪ٹھ زٮ۪وان، یہِ چھُ فطرتس پٮ۪ٹھ زٮ۪وان۔ شرک، بدعت، دہریت، الحاد، شیطانیت، یہِ چھُ أمِس پتہٕ لگان پننہِ سوسایٹی منٛز۔ یِم ٲسۍ کینٛہہ کلمات، تۄہہِ آسیو انشاءاللہ سمجھ۔ سٲنۍ دعوت چھےٚ وسیع تر دعوت۔ گۄڈٕ کٔرِو تُہۍ دیٖن عام، گرٕ گرٕ وٕچھِو، لُکھ سمجھٲوِکھ توحیٖد کتھ چھِ ونان، شرک کتھ چھِ ونان، بدعت کتھ چھِ ونان، ادٕ ہٮ۪کو أسۍ کُنہِ چیٖزس پٮ۪ٹھ کانسنٹریٹ کٔرِتھ۔ ربنا تقبل منا إنك أنت السميع العليم۔ وآخر دعوانا أن الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين.